اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز چھِ اَسہِ پرٕنۍ نظم جاگو جگاو، پیج نمبر 61، 61۔ ہاں، جاگو، جاگو گوٚو بیدار گژھُن۔ ہاں، جگاو گوٚو ہُشیار کانٛہہ کرُن۔ ہاں، جاگو گوٚو ہُشیار گژھُن۔ ہُشیار ہو جاؤ۔ تہٕ جگاو گوٚو کانٛہہ ہُشیار کرُن۔ جاگو، جاگو، جاگو پیارے، جاگے دنیا والے سارے، دیکھو سورج چاند ستارے، کرتے ہیں سب تم کو اشارے، تم بھی غفلت سے باز آؤ۔ جاگو، جاگو، سب کو جگاؤ، بیکاری کا رونا کب تک، آنسوؤں سے منہ دھونا کب تک، تکیہ اور بچھونا کب تک، جاگو، جاگو، سونا کب تک، اٹھو، اٹھو، اب اٹھ جاؤ، جاگو، جاگو، سب کو جگاؤ۔ پیج نمبر 62۔ کوشش سے کچھ کرنا سیکھو، بل پر اپنے ابھرنا سیکھو، صرف خدا سے ڈرنا سیکھو، حق کی خاطر مرنا سیکھو، کام کوئی جگ میں کر جاؤ، جاگو، جاگو، سب کو جگاؤ، الفت کی بارش برساؤ، نفرت کی یہ آگ بجھاؤ، مل کر گیت پریم کے گاؤ، گھر گھر میں یہ پیغام سناؤ، آپس کے جھگڑوں کو مٹاؤ، جاگو، جاگو، سب کو جگاؤ۔ سب ہمت ہاروں کو اٹھاؤ، قسمت کے ماروں کو اٹھاؤ، قوم کے بیکاروں کو اٹھاؤ، بے بس بے چاروں کو اٹھاؤ، نیر کا یہ نغمہ گاؤ، جاگو، جاگو، سب کو جگاؤ۔ پیارے بچو، یہِ نظم چھِ لیٚچھمٕژ شفیع الدین میٖرن۔ جاگو، جاگو، جاگو پیارے، جاگے دنیا والے سارے، دیکھو سورج چاند ستارے، کرتے ہیں سب تم کو اشارے، تم بھی غفلت سے باز آؤ، جاگو، جاگو، سب کو جگاؤ۔ شفیع الدین میٖر چھُ پننِس اَتھ نظمہِ منٛز جاگو جگاو منٛز گۄڈٕنِکِس یِمن اَتھ بنٛدس منٛز ونان، یہِ چھُ یِمن ونان، دَپان چھُکھ، لُکو، یۄس یہِ غفلتٕچ لاپروٲہی ہٕنٛز تۄہہِ یہِ نِندٕر چھو ترٛٲومٕژ، تُہۍ گٔژھِو سا بیدار، ہُشیار گٔژھِو تُہۍ۔ ہاں، تۄہہِ پَزِوٕ وۄنۍ سارنٕے لُکن پَزِ وۄنۍ ہُشیار گژھُن تہٕ یُس ہسا یہِ سوٗرج چھُ، آفتاب چھُ، زوٗن چھِ، تارک چھِ، یۄس اَمِچ یہِ گردش چھِ، تہٕ بیٚیہِ یہِ نقلہ حرکت اَمِچ چھِ، اَمہِ سۭتۍ چھِ اِنسانَس یِہوٚے اِشارٕ میلان کہِ تٔمِس پَزِ اِنسان یہِ لاپروٲہی ہٕنٛز یہِ نِندرِ نِش باز یُن۔ بیٚیہِ گژھِ پانہٕ تہِ ہُشیار گژھُن تہٕ باقٕے تہِ پَزَن اَسہِ ہُشیار کَرٕنۍ۔ بیکاری کا رونا کب تک، آنسوؤں سے منہ دھونا کب تک، تکیہ اور بچھونا کب تک، جاگو، جاگو، سونا کب تک، اٹھو، اٹھو، اب اٹھ جاؤ، جاگو، جاگو، سب کو جگاؤ۔ اَتھ منٛز چھُ وَنان شاعر کہِ یہِ چھُ دَپان أمِس اِنسانَس، دَپان چھُس، بیکٲری ہُنٛد یُس یہِ رونا وَدُن، یُس ژٕ وَدان چھُکھ، اَمہِ سۭتۍ چھُے ژےٚ پَنُن وقت، ژےٚ پَزِ نہٕ اَمہِ سۭتۍ پَنُن وقت ضایع کَرُن کینٛہہ۔ تہٕ بیٚیہِ چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ یُس یہِ بیکار چھُ بِہِتھ، آرام سان چھُ بِہِتھ، تٔکیہ یُس یہِ آرامَس چھُ بِہِتھ تہٕ بیکار بِہِتھ، اَمہِ سۭتۍ چھُ کیٛاہ، یہِ چھُنہٕ ٹھیٖک اَہَنٛدِ خٲطرٕ کینٛہہ۔ أمِس پَزِ ہُشٲری سان تہٕ محنت سان تہٕ دِلہٕ سان یہِ کیٛاہ کَرُن، یہِ پیغام سارنٕے تام واتناوُن کہِ ہُشیار گژھنَس منٛزٕے چھِ أمۍ سٕنٛز بَلایی۔ ہاں، چلو۔ کوشش سے کچھ کرنا سیکھو، بل پر اپنے ابھرنا سیکھو، صرف خدا سے ڈرنا سیکھو، حق کی خاطر مرنا سیکھو، کام کوئی جگ میں کر جاؤ، جاگو، جاگو، سب کو جگاؤ۔ شاعر چھُ اِنسانَس وَنان کیٛاہ؟ دَپان چھُس، پنٛنہِ بَلٲیی ہٕنٛدۍ تہٕ بیٚیہِ باقیَن ہٕنٛدۍ، ہاں؟ پنٛنہِ بَلٲیی تہٕ بہتری ہٕنٛدِ خٲطرٕ پَزِ ژےٚ کوٗشِش تہٕ جُدوجہد کَرنُک صلاح دِوان۔ بیٚیہِ چھُس وَنان کہِ اَسہِ پَزِ پرٛٮ۪تھ ساتہٕ، اَتھ منٛز شاعر وَنان، پرٛٮ۪تھ ساتہٕ پَزِ اَسہِ یہِ کوٗشِش کَرٕنۍ کہِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ پانہٕ کھڑا گژھُن۔ اَسہِ پَزِ صرف أکِس خۄدایَس کھوژُن، بیٚیہِ پَزِ اَسہِ صرف سچٲیی تہٕ حق خٲطرٕ پَنٕنۍ جان دیُن۔ بیٚیہِ چھُ اَسہِ کیٛاہ؟ اَسہِ پَزِ، ہمیں چاہیے کہ دُنیاہَس منٛز اَسہِ پَزِ کہِ دُنیاہَس منٛز کیٛاہ کَرو أسۍ کانٛہہ، یَژھو أسۍ کانٛہہ، ہٮ۪کو أسۍ کانٛہہ بٔڑ کٲم کَرٕنۍ۔ کانٛہہ بٔڑ کٲم کٔرِتھ گٔژھۍ أسۍ دُنیاہَس منٛز کانٛہہ بٔڑ کٲم کَرٕنۍ۔ گویا اَسہِ پَزِ یہِ غفلتٕچ نِندٕر، لاپروٲہی ہٕنٛز نِندٕر نِش پَزِ اَسہِ ہُشیار گژھُن تہٕ بیٚیہِ پَزِ اَسہِ دُنیاہَس منٛز کانٛہہ رٕژ پَہَن کانٛہہ کٲم ادا کَرٕنۍ۔ الفت کی بارش برساؤ، نفرت کی یہ آگ بجھاؤ، مل کر گیت پریم کے گاؤ، گھر گھر میں یہ پیغام سناؤ، آپس کے جھگڑوں کو مٹاؤ، جاگو، جاگو، سب کو جگاؤ، جگاؤ۔ ہاں، شاعر چھُ نصیحت کِس اندازس منٛز کہِ وَنان کہِ اَسہِ پَزِ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ محبت تہٕ خلوٗص سان روزُن۔ بیٚیہِ پَزِ اَسہِ پانہٕ ؤنۍ چھِ یہِ نفرت تہٕ عداوت چھُ دِلَس منٛز، اَسہِ پَزِ یہِ نٮ۪بَر کَڑٕنۍ۔ بیٚیہِ پَزَن اَسہِ محبتٕکۍ، پیار محبتٕکۍ یِم گیٖت پَزَن اَسہِ گٮ۪وٕنۍ۔ بیٚیہِ کیٛاہ، پیار تہٕ خلوٗص سان یہِ سارنٕے تام یہِ پیغام واتناوُن۔ بیٚیہِ یِم اَسہِ پانہٕ ؤنۍ یِم جھگڑٕ چھِ، یِم پَزَن اَسہِ مِٹاوٕنۍ۔ سب ہمت ہاروں کو اٹھاؤ، قسمت کے ماروں کو اٹھاؤ، قوم کے بیکاروں کو اٹھاؤ، بے بس بیچاروں کو اٹھاؤ، نیٖر کا یہ نغمہ گاؤ، جاگو جاگو سب کو جگاؤ۔ یہِ شاعر چھُ وَنان یَتھ منٛز، دَپان چھُ، یِمو لُکو ہٮ۪مَتھ چھِ ہٲرمٕژ، بیٚیہِ یِم لُکھ چھِ، یِم قسمت کے مارے، قسمت کا مارا گوٚو بدقسمت۔ یِم کیٛاہ چھِ ناکام، یِمَن باسان چھُ أسۍ ہسا گٔے ناکام۔ اَسہِ پَزِ تِمَن تہِ کیٛاہ دیُن، حوصلہٕ، بیٚیہِ پَزِ اَسہِ یِمَن سہارا دیُن۔ بیٚیہِ یِم قومَس منٛز یِم لُکھ چھِ، کینٛہہ افراد، فردُک جمع گوٚو افراد، یِم بیکار چھِ بِہِتھ، یِم بے بسی تہٕ بیٚیہِ لاچاری ہٕنٛدۍ شِکار چھِ، اَسہِ پَزِ تِمَن حوصلہٕ دیُن تاکہِ تِم تہِ گژھن پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ تہٕ شاعر چھُ وَنان، دَپان چھُ، یُس یہِ میون یہِ گیٖت چھُ، یہِ گیٚیِو سا تُہۍ سٲری تہٕ ؤنِو سارنٕے تام واتنٲیِو تُہۍ یہِ۔ تُہۍ گٔژھِو پانہٕ تہِ ہُشیار تہٕ باقٕے تہِ کٔرِہُکھ تُہۍ ہُشیار۔